السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں بارہمولہ گرل کے بارے میں۔ آپ لوگ جانتے ہی ہوں گے کہ کل اس نے سوسائیڈ کیا ہے۔ دوستو، اب اس کے فادر کا ایک ویڈیو سامنے آیا ہے، اس کا کیا کہنا ہے وہ آپ کو ضروری جاننا ہے۔ ویڈیو کو اینڈ تک ضرور دیکھنا، آپ کو سب کچھ سمجھ میں آ جائے گا کہ اس لڑکی نے کیا کہا ہے اپنے فادر سے سوسائیڈ کرنے سے پہلے۔ چلو دوستو، آپ بھی جان لیجیے آخر اس نے کیا کہا تھا فادر سے۔ بٹ آگے بڑھنے سے پہلے اپنے بھائی کا نام بھی جان لیجیے۔ میرا نام ہے عرفان اور آپ دیکھ رہے ہیں انٹرسٹنگ چینل عرفان اوپیڈیا۔ چینل پر نئے ہو تو بھائی چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ اوس ٹیوٗشن گژھان، أمۍ دوٚپ مےٚ، "پاپا، مےٚ چھُنہٕ پھٮ۪رن کِہیٖنۍ، بہٕ اَنہٕ ہا پھٮ۪رن۔" مےٚ دوٚپ، "گوٚبرا، کوتاہ چھُ ضوٚرَتھ؟" دوٚپُن، "مےٚ چھُ رۄپیہِ 1000 ضوٚرَتھ۔" مےٚ حظ کوٚڑ رۄپیہِ 1000، بہٕ اوسُس مُزُر بابا۔ مگر مےٚ ٲس نہٕ بٔچی وٕنیُک تام تھٲومٕژ کُنہِ چیٖزٕچ پٔٹۍ کٔمی۔ تہٕ مےٚ حظ کوٚڑ رۄپیہِ 1000، مےٚ دیُتمَس، مےٚ دوٚپ، "گوٚبرا، گژھ اَن کیٛاہ چھُے اَنُن۔" یہِ حظ درٛاے کَپہِ پٲٹھۍ، بہٕ حظ اوسُس بٮ۪مار، بہٕ اوسُس بِستَرَس لٲرِتھ۔ أمۍ حظ دِژ مےٚ صُبحٲے اَصٕل پٲٹھۍ چاے واے۔ پانہٕ حظ درٛاے کَپہِ پٲٹھۍ، ماجہِ دیُت مےٚ اَصٕل پٲٹھۍ رۄخصت، بہٕ گوس ہے بۄن پَلو اَننہِ۔ ییٚلہِ بہٕ گوس پَلو اَننہِ، مےٚ کوٚرمَس ہے ٹھیٖک پٲٹھۍ حظ، نیر خۄدایَس حوالہٕ، اَن پَلو۔ 1 بجہِ حظ کھٔژ یہِ واپَس تہٕ یہِ ژاے کَمرَس پنٛنِس منٛز، ماجہِ کوٚرُن آلو، مٔمی وَلہٕ یوٚت، بہٕ وٕچھِ یہِ کیُتھ گژھِ۔ یہِ حظ ژاے پنٛنِس کَمرَس منٛز، أمۍ وٕچھ یہِ بٔنیان لٲگِتھ، یہِ گٔیَس تھوڑا بہت حظ تنٛگ۔ أمۍ دوٚپ ماجہِ، دوٚپُن، "لاگ نہٕ یہِ کِہیٖنۍ، گٔے مےٚ تنٛگ۔" یہِ گوس بیٚیہِ واپَس، أمۍ مون نہٕ گژھُن۔ فونَس وٕچھ یہِ بیٚیہِ تہٕ ماجہِ وَنیٛاس گۄڈٕنٮ۪تھٕے بَتہٕ، أمۍ دوٚپ، "نہ، سُہ گژھِ بنٛد۔" یہِ گٔے بنٛد۔ کیٛاہ؟ یہِ حظ گوٚژھ بۄن۔ تہٕ البتہ أمِس اوس اَکُے چیٖز، کُنہِ چیٖزٕچ ٲس نہٕ أمِس کٔمی۔ أمِس حظ اوس بٲے تہِ، گۄبرِ پوٚژھ اوس أمِس۔ یہِ حظ ہٲو اَسہِ پیٖرَن تہِ۔ پیٖرو تہِ حظ ووٚن أمِس تھوڑا گۄبریُک۔ أمِس اگر وَسان آسہِ کُنہِ ساتہٕ بۄن شۄن، أمِس گژھِ کانٛہہ گرٕ منٛز سوزُن۔ اَسہِ ٲس پَے، گۄڈٕنِکِس چکرَس اوس أمِس پِتُر بوے۔ دوٚیمِس چکرَس اوس یہِ پانَے سۭتۍ، مےٚ حظ درٛاے أمِس پِتُر بوے بیٚیِس سۭتۍ۔ بہٕ حظ روٗدُس تٔتھۍ شَکَس منٛز۔ تِمَن تہِ تھوٚوُم نہٕ پَے پَتہ کینٛہہ، یہِ حظ گٔے پانَے۔ کینٛہہ چیٖز چھِنہٕ۔ نہ، کِہیٖنۍ نہٕ۔ یہِ منٛگان، بٲیِس یہِ منٛگان اوس، سُہ حظ اوس دِوان۔ پِتٕر باین یہِ منٛگان، سُہ اوس دِوان۔ پِتٕر زٕ چھِ آسان، اَکھ یُس مُزُر باب، تٔمِس منٛگان اوس، سُہ اوس دِوان۔ بیٛاکھ چھُ تھوڑا بہت SRO پٮ۪ٹھ لوٚگمُت حظ مُلٲزِم، سُہ یہِ منٛگان اوس، سُہ اوس دِوان۔ تٔمِس اوس نہٕ کُنہِ چیٖزٕچ تنٛگی۔ اَسہِ چھِنہٕ کُنے چیٖزٕچ ضوٚرَتھ۔ اَسہِ حظ چھُ خۄدایَن بہٕ، أسۍ چھِ منٛگان پاک پروردگارَس، آب منٛز گژھِ ہے ہیوٚر کھسُن، أسۍ وَچھِ ہے بُتھ، وٕچھو أسۍ أمِس، أسۍ کَرو مِژِ ماجہِ حوالہٕ، بَس، أسۍ کَرو مِژِ ماجہِ حوالہٕ۔ اَسہِ چھُنہٕ کِہیٖنۍ ضوٚرَتھ۔ خۄدایَن سوٗزمُت سٮ۪ٹھاہ۔ أسۍ چھِ ییٚتہِ یِتھ پٲٹھۍ کَران، اَسہِ گژھِ ہے خٲلی رۄب العالمیٖن سوزُن أمِس واپَس۔ ٹرٛک حظ بٔرۍ بٔرۍ، تِم کُس لاگٮ۪س؟ اَسہِ گژھِ ہے سوزُن رۄب العالمیٖن واپَس، بَس۔ یِہوٚے اَکھ کوٗر۔ باقٕے چھُنہٕ اَسہِ کِہیٖنۍ ضوٚرَتھ۔ تہٕ باقٕے چھِ تۄہہِ سارنٕے معٲفی منٛگان، یِم بیٚنہِ آیہِ، یِم حظ ٲسۍ معٲفی منٛگان۔ اَسہِ چھُنہٕ کِہیٖنۍ ضوٚرَتھ، اَسہِ چھُنہٕ بیٚیہِ کٲنٛسے کینٛہہ وَنُن۔ اور بس۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔